یِمن چھُس بہٕ کنس تل ونان، اَسہِ چھُ ترٛیٚیِم بچہٕ ضروٗرت۔ بُزرگن سۭتۍ چھُس بہٕ گژھان بور۔ تہٕ وۄنۍ یی ترٛیٚیِم بچہٕ اَسہِ سۭتۍ بتہٕ کھیٚنہِ۔ گٔے ترٛٲم برابر۔ گۄشتاب تہِ ژٹنٲے مےٚ یِمے۔ أزکٮ۪ن بچن چھُنہٕ تگان پھِرنہِ پلیٹے غٲب کرُن سٹورٕ منٛزٕ۔ یہ ایریا 51 ہے، یہاں پرندہ پر بھی نہیں مار سکتا۔ اکھ منٹ، ؤنِو سا، پھِرنہِ پلیٹ کٔمِس کھیوٚو؟ پرندہ پر بھی نہیں مار سکتا۔ ہے، ایریا 51، جہاں پرندہ بھی پر نہیں مار سکتا، مطلب سٹور۔ تُہۍ چھِو ژرِ بچہِ۔ سانہِ وقتٕکۍ یِم بچہِ ٲسۍ نا، تِم ٲسۍ پادرسہٕ۔ تِم ٲسۍ اژان ایریا 51س منٛز کِتھ پٲٹھۍ؟ قُلُف اوس پانے پھٕٹان، پھِرنہِ پلیٹ ٲس گژھان پانے صاف۔ تُہۍ تہِ کٔرِو تی۔ کیٛاہ؟ کٔرِو یی۔ بیٚیہِ پھِرنہِ پلیٹ صاف۔ لۄکٕٹۍ کھٮ۪ن پھِرنہِ، آیس کریٖما، بٔڑۍ چھِ بتس پٮ۪ٹھ چٮ۪وان تُجہِ 10، تہٕ اَسہِ گوٚژھ آسُن صرف کافی داما۔ Nobody understands the value of coffee in my life. It's very important for me, man. I get angry if I don't get it. یِم چھِ وَنان 8 بَجہِ یی مہراز۔ تُہۍ لٲگِو مےٚ سۭتۍ ژونٮ۪ن ژونٮ۪ن شرط، مہراز یی 9:30، 9 اَپور۔ لٲگِوٕ ژونٮ۪ن ژونٮ۪ن شرط؟ ژونٮ۪ن زیٖنۍ مےٚ، مہراز آو نہٕ وٕنہِ تہِ کِہیٖنۍ، 9:30 بجے۔ چھِ گرد آیہِ صاف کرنہٕ، گردِ پٮ۪ٹھ یۄس گرد چھِ کھسان، سۄ تہِ آیہِ صاف کرنہٕ۔ پِرٕ باغ کٮ۪ن سڑکن آو لٮ۪ونہٕ، کیٛازِکہِ مہراز چھُ پکان۔ مۄخصر مہراز تہِ آو، اَسہِ ترٛٲو مالا تہِ۔ اللہ تعالیٰ تھٲوِن یِمن خۄش۔ کٲشُر خانٛدر زِندہ باد۔